کٔشیٖر چھِ مہمان نوٲزی منٛز گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ اگر زن کٔشیٖرِ ہٕنٛدٮ۪ن لُکن پننٮ۪ن مہمانن خٲطرٕ جان پیٚیہِ دیُن، یِم دِن جان تہِ۔ تُہۍ چھِو زانان، راتھ پہلگامس منٛز اٹیک گژھنہٕ پتہٕ کٲشرٮ۪و لڑکو دِتُکھ پنُن جان مہمانن بچاوان بچاوان۔ کینٛہہ ٹیوٗرسٹ تُلِکھ زخمی پننٮ۪ن نکھن پٮ۪ٹھ، کینٛہہ تُلِکھ گُرٮ۪ن پٮ۪ٹھ، کینٛہہ گٔیہِ اتھ منٛز تہِ شہیٖد۔ آ لوگو، نِوٕز چینل والیو ہووُکھ غلط، تِمو ہووُکھ نہٕ صحیح کِہیٖنۍ۔ خبر کُس جماعت آے، ییٚمۍ زن تتھ خوٗن خرابہ کوٚر، تتھ منٛز گٔے کٔشیٖر بدنام، تتھ منٛز گٔے کٲشِرۍ بدنام۔ ییٚلہِ زن کہِ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن پٮ۪ٹھ پیوٚو اثر، لیکن پھر بھی کرو أسۍ مہمان نوٲزی ہر وقت، ہر دم۔ ہاں لوگو۔ مےٚ ونان چھُ انسپیکٹر طوفان خان، تُہۍ چھِو زانان، بہٕ چھُس نہٕ مانان۔ انسپیکٹر صٲب، انسپیکٹر صٲب، انسپیکٹر صٲب، کتہِ حظ چھِو؟ انسپیکٹر صٲب، انسپیکٹر صٲب، ہے، یپٲرۍ چھِ حظ اژُن؟ انسپیکٹر صٲب، ہے، انسپیکٹر صٲب۔ آ، پکہٕ یوٗرۍ۔ وَنہٕ کیٛاہ چھِ؟ کیٛاہ دٔلیٖل چھِ ژےٚ؟ پکھ یپٲرۍ۔ ہے، مےٚ نہ چھُنہٕ اَتھٕے لگان اَتھِ۔ ہے، انسپیکٹر صٲب۔ مےٚ وَن تہٕ، ژٕ کَتہِ چھُکھ روزان؟ ژٕ کیٛاہ چھُکھ کران؟ انسپیکٹر صٲب، مےٚ حظ چھُ گُر اکھ۔ تٔتھۍ پٮ۪ٹھ چھُس سوارِ کھالان تہٕ والان۔ پنُن یٔڈ چھُس تٔتھۍ پٮ۪ٹھ پالان۔ بس، بہٕ حظ چھُس غریٖب شخص اکھ۔ بس، یِہوٚے چھِ میٛٲنۍ کٲم۔ پِنکو ڈاکوٗ سٕنٛدِس بارس منٛز کیٛاہ چھُکھ ژٕ زانان؟ مےٚ وَن صاف صاف، نتہٕ ٹھُکے ییٚتی کٲلۍ۔ وَن جلدی۔ ٹِنکو ڈاکوٗ حظ آو اوترٕ سون۔ تٔمۍ حظ لوٗٹۍ أسۍ، تٔمۍ حظ لوے میٲنِس نیٚچوِس پی کے ایس تہِ۔ تٔمۍ حظ دِتۍ تمام رۄپیہِ اَسہِ تَتہِ کٔڑِتھ۔ بس یی چھُس زانان بہٕ۔ وۄنۍ کَتہِ میلہِ مےٚ سۄ؟ مےٚ دِ صاف صاف جواب۔ بس۔ جنگلن منٛز، جنگلن منٛز حظ گوٚو۔ پی کے، وَن جلدی، وَن جلدی، رۄپیہِ کَتہِ چھُ؟ آ، مےٚ نہ چھِنہٕ پَتہٕے۔ آ، مےٚ نہ۔ گژھ دَپا یَپٲرۍ، گژھ یَپٲرۍ دَپا۔ یَپٲرۍ مےٚ رۄپیَن ہُنٛد مُشُک چھُ یِوان، بہٕ چھُس تَپٲری گژھان۔ اے ٹِنکو ڈاکوٗ، أتی روز، ژٕ کَڑے بہٕ پاچہِ آز، پاچہِ ہا کَڑے، پاچہِ کَڑے، پاچہِ کَڑے، پاچہِ کَڑے، پاچہِ کَڑے، پاچہِ کَڑے۔ ہاں، ژےٚ چھےٚ پَتہ بہٕ کُس چھُس؟ مےٚ وَنان انسپیکٹر طوفان خان، تان تان کَرَتھ، بہٕ اوسُس ژٕ ژھانٛڈان، ہوٗنۍ سٕنٛدۍ پٲٹھۍ ژاپَتھ یاد تھٲیزِ۔ مےٚ وَنان انسپیکٹر طوفان خان۔ ہتا روٚٹُن، روٚٹُن صُبحٲے صُبحٲے۔ ہے، انسپیکٹر صٲب، اَژے مےٚ کیٛاہ سا کوٚرمُت ژےٚ؟ ہتا کیٛاہ سا چھُکھ کران؟ ہتا بہٕ ہسا چھُس پنُن کامہِ دۄہ کران، مےٚ کیٛاہ سا کوٚرمُت ژےٚ؟ ہتا بہٕ حظ چھُس سیوٚد سِمپل نفر، شریٖف نفر، ژٕ کتھ چھُکھ مےٚ پکان رٹنہِ؟ مےٚ کیٛاہ کوٚرمُت ژےٚ، ہاں؟ اے بدبخت، ژٕ چھُکھ یِم دنگہٕ فساد کران، بیٚیہِ چھُکھ چھُپا چھُپی بیٚہوان۔ اَسہِ چھےٚ سٲرٕے پتہ، بدبختا۔ ہتا مےٚ کیٛاہ سا کوٚرمُت؟ مےٚ ترٛاو تہٕ یَلہٕ، مےٚ دِ تہٕ معٲفی، انسپیکٹر صٲب۔ تُہنٛدِ سۭتۍ چھِ گژھان حالات ییٚتہِ خراب۔ بیٚیہِ چھُ کران بیٚہن بک بک کۄلہٕ بدبخت اِنسان۔ ڈرامہ کٔرۍ کٔرۍ۔ بیٚیہِ چھُ وَنان ییٚتہِ چھِ حالات خراب۔ اے انسپیکٹر، ژےٚ کوٚرُتھ واریاہ بوٚڑ بارٕ گُناہ۔ ژےٚ اوٚنتھس بہٕ یور گِرفتار کٔرِتھ، ژٕ پَشتاوَکھ۔ لیکن ژےٚ چھِی نہٕ پَتہ میٛٲنۍ پہنچ کۭژاہ بٔڑ چھِ۔ بہٕ چھُس خطرناک۔ اے بدبختا، گولیا لایے ڈیکس۔ بہٕ کیٛاہ، بہٕ وٕچھا لحاظ؟ مےٚ چھِ وَنان ٹِنکو ڈاکو۔ بہٕ نہ چھُس نہٕ وٕچھان پُلیٖس وُلیٖس۔ ہتا کھنجی۔ بدبختا، یہِ پِسٹول ترٛاو پتھر، بیٚیہِ چھُ مےٚ بٕتھِ کنٮ۪تھ تھوٚمُت پِسٹول۔ مےٚ وَنان انسپیکٹر طوفان خان، بہٕ چھُس ژےٚ یی مُجہِ ہٕنٛدۍ پٲٹھۍ کھٮ۪وان، مُجہِ ہٕنٛدۍ پٲٹھۍ، ہا، مُجہِ ہٕنٛدۍ پٲٹھۍ چھُس کھٮ۪وان۔ ترٛاو پتھر یہِ پِسٹول کُلہٕ بدبخت۔ اے انسپیکٹر، پنٕنۍ زبان سنبھال، نہیں تو ییٚتہِ مچاوے بہٕ دوم چٲنِس یتھ تھانس منٛز، دوم، دوم مچاوے بہٕ، دوم، دوم۔ آ، مےٚ مہ کر زیر زیر کہِ مےٚ ونان چھِ ٹِنکو ڈاکو۔ او بدبختا، کیٛاہ دِوان ژٕ دھمکی؟ کُلہٕ بدبختا، کر صبر ژٕ، کر صبر ژٕ۔ Subscribe now and press the bell icon. Never miss an update.